ژٕ کَرَکھ پنٕنۍ زندگی ضایع، مہ کر ضایع پنٕنۍ زندگی، مہ راوراو پنٕنۍ زندگی بے طاقتن منٛز، مہ راو پنُن پان، مہ راوراو پنُن پان جوانو۔ وَلہٕ کر خۄدایَس سۭتۍ سودا، پروردگار فرماوان، دَپان، "إن للمتقين في مقام أمين۔" ییٚتہِ اوس پرہیزگارس صُبحٲے وۄتھان وۄتھان تۭر لگان، وۄنۍ نماز پران پران تۭر لگان، نگاہ چشمہٕ تھایہِ جوانن جُکٲیِتھ، پننہِ جوٲنی کوٚرُن کنٹرول، پننِس پانس کوٚرُن کنٹرول، مگر "إن للمتقين مقام أمين"، ییٚلہِ آخرتس منٛز سٲری آسن الش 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 کران، دزان دزان آسن سٲری پکان، پریشان آسن سٲری پکان۔ اللہ، اللہ، ماجن یِمن حمل آسن، حمل گِرن زندے، اللہ اکبر، اللہ، اللہ، پریشان حال آسن سٲری، یِمے تقویٰ گزار آسن تتہِ امنس منٛز۔ میون علمدار آسہِ امنس منٛز۔ ہاے ہاے، میون ریشہٕ مول آسہِ امنس منٛز۔ میون سخی سعدالدین ولی آسہِ امنس منٛز۔ مےٚ دوٚپُس، سخی لگیا قربان، کیُتھ تقویٰ تہٕ پرہیزگٲری چھے۔ دَپان، واے مُریٖد اَکہِ دۄہ وَنان، زنان مۄہنیو یِوان سخی سٕنٛدِس دربارس۔ سخی تراوان نظر، اتی جُکاوان پنٕنۍ چشمہٕ۔ دوٚپنس، سخی، وۄنۍ گٔے زَنہِ۔ میون سعدالدین وَنان پننِس خلیفس، أمِس کیٛازِ نہٕ ریش؟ دوٚپنس، میانہِ سخی اوس زَنہِ نہ چھِ ریش آسان۔ میانہِ سخی، بہٕ گژھے قربان اَتھ تقواہس تہٕ پرہیزگٲری۔ ژےٚ چھَتھ نہٕ سۄے وٕچھمٕژٕے۔ واے، کیٛاہ بَنہِ تٔمِس جوانس، یُس صُبحن تہِ پننہِ چشمہٕ غلاظت سۭتۍ بَران، راتس تہِ پننہِ نظرِ غلاظت سۭتۍ بَران۔ نبی رحمتو فرموو، ییٚمہِ کٲنٛسہِ کُن وٕچھ نہ بُرٕ نظرِ، ییٚمہِ کٲنٛسہِ کُن وٕچھ نہ غلط نظرِ، قیامتس منٛز یی سیٖکھ یِن تتراونہٕ، یِمے سیٖکھ نارو شِشتُر سیٖکھ یِنس چشمن تراونہٕ، أمۍ سُنٛدُے چرٕب نٮ۪بر نیرِ۔ اللہ کٔرۍ کٔرۍ دِیہِ کرٛٮ۪کہٕ، أمِس بدنگٲہی کرن وٲلِس روزِ نہٕ یِہوٚے عذاب۔ ہاے میانہِ جوانو، ہاے میانہِ بُزرگا، دپان کُکُن چھُکھ؟ موبایلس منٛز 24 گٲنٛٹن نقداچ وٕچھن وٲلۍ، 24 گٲنٛٹن غلط کار وٕچھن وٲلۍ۔ پروردگار چھُے ونان، دپان چھُے وَلہٕ کھوژ، وۄنۍ تہِ چھُے وَنُن، کھوژ ذاتِ پاکہِ حضرتِ۔ إن الله مع الذين اتقوا الله۔ دپان خداے چھُنہٕ اَسہِ ساتھٕے دِوان۔ سٲری دپان خداے، خداے چھُنہٕ سون بوزنٕے۔ دعا کران کران چھُنہٕ خداے سُنٛد بوزنٕے۔ خدا ونان دپان، إن الله مع الذين اتقوا۔ دپان بدماشن کتہِ دِمہٕ ساتھ، بے حیاین کتہِ دِمہٕ ساتھ، یِم دُنیا دارن کتہِ دِمہٕ ساتھ۔ إن الله مع المتقين، إن الله مع الذين اتقوا۔ خدا چھُ تِمنٕے سۭتۍ یِم پٔزۍ پٲٹھۍ پرہیزگار آسن۔ یوٚتام سون شاہ صٲب اوس خدا کا ساتھ ساتھ تھا، یوٚتام ریشہٕ مول اوس تہٕ خدا اوس روٗد تراوان تہٕ دعا ٲسۍ قبوٗل گژھان۔ علمدارس اوس بندٕ آسان تہٕ خدا اوس مہربان۔ مگر ییٚلہِ اَسہِ سُہ سورُے ترٛوو، ییٚلہِ اَسہِ سُہ سورُے پنُن حساب ترٛوو، اب ہماری دعائیں قبول نہیں ہو رہی ہے، اب ہمارا مانگنا کام نہیں کر رہا ہے، اب ہمارا آہ و انکساری ضائع ہو رہی ہے۔ کیٛازِ پروردگارن ووٚن، أنتم الأعلون إن كنتم مؤمنين، تُہی چھِو اعلیٰ، تُہی چھِو بُلند، تُہی چھِو بالا، تُہی چھِو عزت، تُہنٛزٕے چھِ شان۔ مگر شرط چھُ اکھ چیٖز، اگر تُہۍ مومن ٲسِو۔ وَن میانہِ جوان، کتہِ چھُے دیٖن؟ نہ چھُے صُبحن دیٖن، نہ چھُے شامن دیٖن، نہ چھُے کُنہِ جایہِ دیٖن۔ مسجدِ منٛز چھُکھ یِوان، 5 منٹ چھُکھ نٮ۪مازِ روزان تہٕ مسجد چھُکھ گژھان، 4 منٹ چھِ نٮ۪مازِ روزان تہٕ مسجد چھُکھ یِوان۔ صفوں میں بیٹھنے کا طریقہ تجھے نہیں آتا، نماز پڑھنا تجھے نہیں آتا، نماز جنازہ تجھے پڑھنا نہیں آتا، ذکر اللہ تجھے پڑھنا نہیں آتا۔ پہلا کلمہ اگر کوئی عالم تجھ سے پوچھے، تیٚلہِ گۄڈنیُک کلمہٕ بوزناو، زیر زبر کلمہٕ صحیح چھُے نہٕ کینٛہہ۔ یہِ چھا پَزر؟ اگر بہٕ وۄنۍ نیرٕ سینسس لاگہٕ نٮ۪برٕ کَنہِ، وٕچھ تُہۍ منٛز کۭتیٛاہ چھِ سیوٚد کلمہٕ گۄڈنیُک پَران؟ لگ بگ 90% لُکھ روزن نیرن تِم، یِمن نہٕ کلمہٕ تہِ تگان پَرُن۔ بھلا ذرا نظر ڈالو، اب ہمارے گھروں میں قرآن مجید ہے، لیکن قرآن ہم پڑھتے نہیں ہیں، قرآن کی تلاوت ہم کرتے نہیں ہیں، تسبیح موجود ہے، پڑھتے نہیں ہیں۔ ٲخر جوانا تیٚلہِ کر سُدرکھ، ییٚلہِ تیٚلہِ سُدرکھ، ییٚلہِ زوٗن نیٖرِتھ ژَلی۔ تیٚلہِ یِکھا ہدایتس کُن ییٚلہِ مولوی صٲب جنازٕ پری؟ وۄنۍ تیٚلہِ یِکھا ہدایتس کُن ییٚلہِ ژےٚ بیٛاکھٕے چشمہٕ تہِ بنٛد کری؟ بوز، بوز میانہِ جوان سٲنۍ داستان، میانہِ بزرگ، بوز میانہِ جوان سٲنۍ داستان، اسلامٕچ داستان نہ ٲس یہِ کینٛہہ۔ یُس داستان ژےٚ بنووُتھ اسلامس، یُس حساب ژےٚ تہٕ مےٚ بنوو اسلامس، یہِ نہ اوس سون دیٖن کینٛہہ، سون دیٖن اوس بدل، سون اسلام اوس الگ، سون اسلام اوس بدل انداز نظر۔